باغن ووٚن، ییٚمِس مردس منٛز ژور چیٖز آسن، خاندارِنۍ لارِ أمِس ہمیشہِ پتہٕ، تیوٗت آسہِ محبت۔ حضرت کیٛاہ کیٛاہ فرمووُکھ؟ Love, affection, peace and harmony. ییٚمِس منٛز یِم ژور چیٖز آسن، تٔمِس آسہِ خاندارِنۍ ہمیشہ غلام۔ مگر ییٚلہِ تۄہہِ یورٕ تہِ کوٚروٕ ہٕنٛہ، ہورٕ تہِ کوٚروٕ ہٕنٛہ، أمِس تہِ چھِ أنٛدرٕ ییٚلہِ 50، 60 چپاتھ چھَنہٕ آسان ییٚمۍ یورٕ لایمٕژ، پتہٕ ییٚلہِ اَکہِ دۄہ اورٕ وَسہِ نا چپاتھ، أمِس کیٛاہ گوٚو؟ یہِ تہِ وَسہِ ہا مےٚ واپس۔ یورٕ چھِ 60 آسان، کِہیٖنۍ آو نہٕ تۄہہِ سمجھ۔ یورٕ چھِ آسان وَژھمٕژ 100، اورٕ اگر پتہٕ اکھ پیٚیہِ تہٕ پتہٕ کیٛاہ چھے ژےٚ پریشٲنی گژھان؟ نتہٕ چھُے میٲنۍ نبیَن ووٚنمُت، حدیث چھُے صحیح، دوٚپُن، جانورس ہٮ۪کو نہٕ بُتھِس ژٔنٛڈ لٲیِتھ، جانورس، انسان سٕنٛز چھَنہٕ کتھے۔ آگنے ووٚن، دوٚپُن، خیرکم، سُہ چھُو تۄہہِ منٛز ساروٕے منٛز بہتر۔ حضرت کُس؟ دوٚپُن، ییٚمِس پننہِ خاندارنہِ سۭتۍ رٕتۍ سلوٗک آسن۔ حضرت کیٛازِ؟ فرمووُکھ، انا خیر لأہلی، بہٕ چھُس پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ رُت، اس لیے روٗزِو تُہۍ تہِ رٕتۍ۔ اچھا ٹھیٖک، امہِ پتہٕ کرٕ بہٕ عرض۔ ٲخٕر کتھ یۄس بہٕ ییٚمِس ونہٕ، تٔمۍ ووٚنُے میٲنۍ آگن صلی اللہ علیہ وسلمن، دوٚپُن، انا ابو البنات، کورٮ۪ن ہُنٛد مول چھُ رسول کائنات علیہ السلام۔ ؤنِو میانہِ کنہِ چھُ باخۄدا شبنم جانس اگر عبدالمجید بٹ چھُ ظٲہری مول، مگر روحٲنی مول چھُ أمِس رسول کائنات صلی اللہ علیہ وسلم۔ سُہ چھُنہٕ ارشاد صٲبس مول کینٛہہ، سُہ چھُنہٕ مےٚ مول۔ کیٛازِ؟ قرآنن ووٚن، دوٚپُن، ما کان محمد ابا احد من رجالکم۔ مردو منٛز چھُنہٕ نبی کٲنٛسہِ مولٕے، صرف چھُ کٕمن؟ کورِنٕے یوت۔ وۄنۍ اگر اکھ نفر لگایہِ کٲنٛسہِ ہٕنٛزِ کورِ چپاتھ، یہِ چھَنہ سیوٚد سیوٚد یِوان رسول خۄداے سٕنٛزِ کورِ؟ شاید آو نہٕ تۄہہِ سمجھ۔ أمۍ چھُنہ تِمن ووٚنمُت، تُہۍ چھِو میانہِ کورِ۔ اچھا، سُہ کُس مرد گوٚو یُس نہٕ ژوٚک موٚدُر ژالہِ؟ تٔمِس کتھ تیٚلہِ پریشٲنی منٛز زنٛگ لگاوُن؟ ییٚمِس نہٕ یہِ طاقتٕے آسہِ، پیشنسٕے آسہِ کٲنٛسہِ ہُنٛد ژوٚک موٚدُر ژالُن، تیٚلہِ کتھ چھِس یہِ کٲم کرٕنۍ؟ تیٚلہِ پزِ نہٕ یہِ کٲم کرٕنۍ کِہیٖنۍ، تیٚلہِ پزٮ۪س روزٕ تھاوٕنۍ کنٹِنیو۔ پرواے چھُنہٕ، نکاح بغٲر ہیٚکہِ نہٕ أکِس انسان سُنٛد ایمان سلب گٔژھِتھ کینٛہہ۔ روزدار روٗزِن، تقویٰ گُزار بٔنِن، پرواے چھُنہٕ کینٛہہ۔ مگر اگر أمۍ نکاح کوٚر، تیٚلہِ پزِ أمِس کٲنٛسہِ ہٕنٛزِ کورِ ہُنٛد، اکھ اکھ کتھ کرٕ بہٕ، بہٕ سپدٕ رۄخصت، تۄہہِ ونہٕ بہٕ، تُہۍ ہیٚکوا کٲنٛسہِ ہٕنٛدِس گرس منٛز 3 رٮ۪تن بِہِتھ، پلو تہِ چھٔلِو، کٲم تہِ کٔرِو، بتہٕ تہِ رٔنِو، آلہِ کِنۍ ژٔلِو راتھ کیُتھ، دارِ کِنۍ چھنہٕ کتھے۔ اگر تُہۍ بِہِو 3 رٮ۪تن کُنہِ جایہِ، أمِس چھُ بِچارِ پٮ۪وان پنٕنۍ پوٗرٕ زندگی أتی کڑٕنۍ، پوٗرٕ زندگی۔ شاید ما آسن یِم تہِ ونان، اما یہِ کیٛازِ چھُ کورِ ہُنٛدُے یوت ونان؟ تِکیٛازِ ییٚلہِ کوٗر سیوٚد تھاوہون نا، تیٚلہِ چھُ سورُے گرٕ سیوٚد۔ تیٚلہِ چھنہٕ لڑٲے تہِ کِہیٖنۍ، تیٚلہِ چھُنہٕ جھگڑٕ تہِ کِہیٖنۍ، تیٚلہِ چھُنہٕ کِہیٖنۍ سیوٚد۔ أسۍ ییٚلہِ ہش ونو، ہتے ژےٚ چھُے سمجھُن۔ دوٚپُن، بہٕ یوت کیٛازِ سمجھٕ دۄہے؟ ہے، ژےٚ چھُے اَمہِ موٗجوٗب سمجھُن، ژٕ چھکھ أمِس۔ به المصطفى ورسوله المجتبى. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت، احترام، محبتن پرن سٲری، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا نورا من نور الله. چھُ سُے آباد ییٚمِس آسی نگاہِ محمد عربی۔ چھُ سُے آباد ییٚمِس آسی نگاہِ محمد عربی۔ پرامن ہو تٔمِس آسی ثنائے محمد عربی۔ ہتو پانو کمیُک چھُے غم، چھُکھے باہوش، ژٕ روز بادم۔ عربی شہنشاہ چھُکھ، اگر آسکھ گدائے محمد عربی۔ اگر اندر اژکھ باغس، رنگا رنگ آبوزی ناگس، مگر تورے اگر آسی مدعائے محمد عربی، مگر تورے اگر آسی مدعائے محمد عربی۔ رلی تس سۭتۍ اگر چھُے من، چھٔلِتھ تھاو دِل بنکھ ادٕ سون۔ رلی تس سۭتۍ اگر چھُے من، چھٔلِتھ تھاو دِل بنکھ ادٕ سون۔ مگر ؤلِتھ پانس وُچھکھ ہیرٕ بۄن، ردائے محمد عربی۔ ؤلِتھ پانس وُچھکھ ہیرٕ بۄن، ردائے محمد عربی۔ اللهم ارحم حالنا وارحم عيالنا واهد أولادنا، يا الله واحفظ أموالنا۔ اللهم يا حفيظ يا فياض من جميع البلايا والأمراض۔ آمين بجاه النبي الأمين۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين۔ ذی عزت، قابل قدر، ذوی الاحتشام، مہمانان گرامی قدر، عزیز بزرگو، نوجوان دوستو، پردہ نشین اسلامی ماجو بینیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خير الجزاء فأحسن الجزاء، أسعدكم الله في الدارين۔ اللہ تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ پاک عظمت وٲلۍ، شان وٲلۍ خداین اسہِ سارنٕے یتھ عظیم الشان نکاح مجلس اندر جمع گژھنُک توفیق رفیق عطا بخش۔ حمد و ثنا پتہٕ بنن لاتعداد درود و سلام بر ذات آقائے نامدار، تُہنٛدِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتِ بابرکتس پٮ۪ٹھ۔ بہرحال، مختصر کینٛہہ گُزٲرِشات، وقت روٗد نہٕ تیوٗت زیادٕ کانٛہہ تبلیغ یا کانٛہہ زیوٗٹھ وعظ پرنس، البتہ تِم کینٛہہ کتھ کرو عرض، یِم زن أکِس نکاح پرن وٲلِس چھِ ضروٗر یِمن ہُنٛد تذکر کرُن، تاکہِ یِمن دۄشوٕنی بٲژن لگہِ تِمن چیٖزن ہٕنٛز خبر، یِم زن یِمن رِکمنڈ کٔرمٕتۍ چھِ خداین تہٕ خداے سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ مختصر عرضس منٛز کرٕ بہٕ گُزٲرِش، نکاح چھُ اکھ عظیٖم أکِس انسان سٕنٛدِ خٲطرٕ سُنت، تِکیازِ یہِ چھِ واریاہ پرٛٲنۍ عمل۔ ینہٕ پٮ۪ٹھ آدم علیہ السلام آو، تنہٕ پٮ۪ٹھ چھُ نکاح گژھان، اور تنہٕ پٮ۪ٹھ کیٛاہ از تہِ، تہٕ ییٚتہِ پٮ۪ٹھ یِم قیامت کِس صُبحس تام یِن، تِم تہِ روزن نکاح کران۔ تِمن تہِ چھُ رسول کائنات علیہ السلامن ہٕنٛدِ سُنت مطابق یہِ نکاح انجام دیُن۔ اوے کرٕ بہٕ عرض، یہِ چھنہٕ راتٕچ، اوترٕچ، 10 ؤرین ہٕنٛز، بلکہِ ینہٕ پٮ۪ٹھ کائنات چھِ، تنہٕ پٮ۪ٹھ چھِ نکاحٕچ عمل رونما سپدان۔ تہٕ اللہ تعالیٰ سُنٛد محبوب چھُ فرماوان، ییٚتٮ۪ن تہِ نکاح مجلس منعقد گژھِ، تتھ چھِ عرشہِ پٮ۪ٹھ رحمت والان پروردگار۔ اسہِ تہِ کٔرِن تتھ رحمتس امیدوار ذاتِ پاکی حضرت اللہ جل شانہ۔ تہٕ بہرحال بہٕ کرٕ عرض، اسہِ چھُ ارشاد صٲب تہِ ییٚتنٕے، شاید آسہِ میانہِ بیٚنہِ شبنم آراہس تام تہِ یہِ کتھ واتان، تہٕ تِم تہِ کرن سماعت کہِ یِتھ پٲٹھۍ نبی رحمت علیہ السلامن ہر کُنہِ جایہِ اسہِ رہبری رہنمٲیی چھِ کٔرمٕژ، یِتھ پٲٹھۍ چھِ تِمو نکاح کِس بارس منٛز تہِ کٔرمٕژ۔ یعنی نکاح کٔرِتھ أمِس لڑکس کیٛاہ حق تہٕ نکاح کٔرِتھ أمِس لڑکی کیٛاہ چھُ پتہٕ حق، یِمن دۄن بٲژن کٕم حقوٗق چھِ پانہٕ ؤنۍ، یہِ چھُ بیان کوٚرمُت حضرت اللہ جل شانہن، بیٚیہِ کٔرمٕتۍ بیان رسول نازنین صلی اللہ علیہ وسلم۔ اگر تُہۍ قرآن پاکس پرٛژھِو، تیٚلہِ چھُ رۄب فرماوان، "ہن لباس لکم و انتم لباس لہن۔" یِم ہسا چھِ دۄنوَے بٲژ پانہٕ ؤنۍ لباس۔ اچھا ٹھیٖک، لباس سۭتۍ کیٛاہ گژھِ؟ ییٚلہِ تُہۍ وٕچھِو، لباس چھُ أکِس انسان سٕنٛدِس امہِ حالہٕ شرم گاہن، عزتس، آبروس کران حفاظت۔ سیوٚد ؤنۍزیو تُہۍ، ارشاد صٲبس گٔے از اکھ بیٛاکھ ذمہٕ دٲری عٲیِد، أمِس چھُ وۄنۍ اِہنٛدِس عزتس تہِ رٲچھ کرٕنۍ، اِہنٛدِس آبروس تہِ رٲچھ کرٕنۍ۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش، حدیث پاکٕچ ترجمٲنی چھِ اتھ آیتس ییٚمہِ آیہِ، فرمووُکھ، ییٚمۍ خاندارن پننہِ خاندارنہِ ہُنٛد اکے عٲب تہِ کٲنٛسہِ بوو، سُہ ماجہِ ؤنِن، سُہ پننِس مٲلِس ؤنِن، اکے عٲب تہِ کٲنٛسہِ نِش ڈسکلوز کوٚر، فرمووُکھ، یہِ ٲسِن خبر کوتاہ عبادت گُزار، أمِس تُلہِ قیامت کہِ دۄہ خیانت کرن والٮ۪ن سۭتۍ پروردگار۔ یعنی أمۍ کٔر تتھ بٔڑِس چیٖزس خیانت، یُس زن أمِس امانت اوس دیُتمُت پروردگارن۔ اوے کرٕ بہٕ گُزٲرِش، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ، نکاح کِس مسلس اندر یا نکاحس اندر پنُن پان تراوُن، یہِ چھِ اکھ عظیٖم آزمٲیش أمِس انسان سٕنٛدِ خٲطرٕ۔ اوے کرٕ بہٕ تۄہہِ گُزٲرِش، ارشاد صٲبس یتھ سۭتۍ یا یِم یتھ مجلس منٛز باقٕے تشریف فرما، یہِ ٲسۍزیو نہٕ زانان یِہوٚے گِنٛدن کتھا ہِش کینٛہہ، مےٚ کوٚر خاندر تہٕ بس مۄکلیو۔ اگر تُہۍ اہم چیٖز ؤنِو، ییٚتہِ ؤنۍتو تُہۍ سارنٕے خاندر کٔرمٕتٮ۪ن، ہے، مےٚ تہِ ہسا اوس خاندر کرُن تہٕ چٲنۍ کیٛاہ راے؟ دپان چھِ، یہِ یتھ زہر بادس منٛز ترٲوۍزِ نہٕ زنٛگ کینٛہہ۔ اور دوٚیِم اگر ژٕ بوزکھ، دپان چھُے، یہِ گوٚو تاوَن۔ اگر اتھ تاونس منٛز کٔرۍزِ نہٕ پنُن پان ملوث کینٛہہ۔ کیٛاہ حض یہِ؟ دوٚپُن، نہ حض، یِم چھِ تُلان پتہٕ پریشٲنی، ژٕ چھُکھ وُنہِ لنٛجہِ پٮ۪ٹھ۔ اگر تۄہہِ سمجھ یِیوٕ، أمِس نفرس چھُنہٕ وُنہِ آمُت تیٚلہِ یہِ خاندر سمجھی۔ أمِس چھَنہٕ وُنہِ تیٚلہِ اَمہِ نکاحٕچ آمٕژ اہمیت سمجھی۔ سیوٚد مٲنِو تُہۍ، ییٚلہِ قرآنس پرٛژھو خاندارِنۍ کیٛاہ حض؟ دوٚپُن، "لِتَسْکُنُوا إِلَیْہَا"، یہِ چھے سکوٗن چانہِ خٲطرٕ۔ قرآن ونان، یہِ چھُ سکوٗن۔ ییٚتیُک خاندر کوٚرمُت وول چھُ ونان، یہِ گٔے تاوان۔ اچھا ٹھیٖک، حدیثس پرٛژھِو، دپان چھُ، "النکاح شطر الایمان"، نکاح چھُ نصف ایمان، ایمانُک نصف حصہٕ۔ اوے کرٕ بہٕ گُزٲرِش، حدیث ونہِ یہِ چھُ نصف ایمان اور قرآن ونہِ یہِ چھُ سکوٗن۔ مگر نفر چھُ ونان، ییٚمِس ہسا چھُ یِتھ پٲٹھۍ پرابلم یتھ، امہِ پتہٕ ہسا چھُ انسانس ٹینشن وۄتھان، أڑۍ چھِ دٮ۪مٲغی گژھان، أڑۍ چھِ کیٛاہ تام گژھان۔ سیوٚد سیوٚد ترِوٕ تۄہہِ سمجھ، اس کو ابھی سمجھ ہی نہیں آیا ہے میں نے کیا کیا ہے۔ اور مےٚ چھُ پٮ۪وان افسوس سان یہِ ونُن، اسہِ چھِ صرف گژھان نفسٲنی خواہشات خٲطرٕ یوت نکاح، اور کوئی چیز ان میں نظر ہی نہیں آتی ہے۔ اگر زٕ بٲژ نماز اِکوٹ پرن، خۄش چھُ خدا گژھان، خدایہِ سُنٛد رسول گژھان صلی اللہ علیہ وسلم۔ ہم نے روحِ نکاح کو کبھی سمجھا ہی نہیں ہے۔ امہِ سۭتۍ کۄس لذت چھِ أکِس انسانس میلان، وہ ہم نے، اسہِ چھُ صرف امہِ پتہٕ یِہوٚے نفسٲنی خواہشات گژھن مےٚ امہِ سۭتۍ پوٗرٕ گژھٕنۍ۔ اور آج کا جوان کرتا بھی اسی لیے ہے۔ بہٕ کرٕ نہٕ وۄنۍ ارشاد صٲبٕنۍ کتھ، نہ کرٕ بہٕ شبنم جانٕنۍ کتھ، بہٕ کرٕ صرف یہِ کتھ، ہر کٲنٛسہِ لڑکس پرٛژھِو ییٚمِس نکاح آسان، 3 3 4 4 رٮ۪تھ چھِ أمِس لگان۔ شیروانی کِژھ گژھِ آسٕنۍ، تتھ شال کیُتھ شوٗبہِ، دستار کیُتھ شوٗبہِ، تلہٕ یزار کیُتھ شوٗبہِ، جوٗتی کۄس کلر، یہِ گژھِ آسٕنۍ میچنگ، اتھ گژھِ آسُن یہِ حالت، یہِ سورُے چھُ لڑکہٕ کران۔ لیکن ایک دن بھی رسول اللہ کی حدیث پڑھتا نہیں ہے۔ مےٚ کیٛاہ چھُ أمِس خاندارنہِ ہٕنٛدۍ حقوٗق؟ ایک دن بھی نہیں پڑھتا۔ 4 5 5 رٮ۪تن ییٚمِس انسانس لگہِ کارڈن سۭتۍ، باقین چیٖزن سۭتۍ، ماسن پۄپھن سۭتۍ، مشورن سۭتۍ، لیکن اگر یہِ اکی اکی دۄہ پرِ ہا أڑِس أڑِس گھنٹس رسول نازنین سٕنٛز سیرت صلی اللہ علیہ وسلم، أمِس گژھِ ہا نہٕ یہِ مسلے زانٛہہ درپیش زندگی منٛز۔ جب اس نے پڑھا ہی نہیں ہے، أمِس چھَنہٕ پتہٕے خاندارِنۍ ونان گۄڈٕ کس چھِ۔ میٲنۍ نبیَن فرموو صلی اللہ علیہ وسلم، "ان من اکمل المؤمنین ایمانا"، کامل مومن چھُ سُے ییٚمِس زٕ چیٖز آسن۔ حضرت کیٛاہ کیٛاہ؟ فرمووُکھ، "احاسنکم اخلاقا"، أمِس آسن رٕتۍ اخلاق۔ دوٚیِم فرمووُکھ، "والطفہم باہلہ"، یہِ آسہِ پننہِ خاندارنہِ سۭتۍ رُت۔ ایمان وٲلۍ سٕنٛز علامت دِژٕکھ، ییٚمِس گرٕ واجنہِ سۭتۍ سلوٗک آسن رٕتۍ، سُہ چھُ ایمانس منٛز کٲمل۔ ییٚتہِ اگر انسانس کانٛہہ خاندارنہِ واتہِ، دپان چھِس، یہِ چھُ یِہوٚے بنیومُت، یِہوٚے خاندارنہِ موٚتُے، أمِس کیٛاہ بنہِ؟ حدیث ونان، یہِ ہسا چھُ ایمان وول۔ اور لُکھ چھِس ونان، دپان، یہِ چھُ زنان موٚت۔ اوے کرٕ بہٕ گُزٲرِش، تۄہہِ تہِ تارٕ بہٕ سمجھ کہِ تُہۍ سمجھِو گۄڈٕ یہِ نکاح چھُ کیٛاہ۔ اور یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ۔ آغن میٲنۍ فرموو، یا معشر الشباب من استطاع منکم الباءۃ، ہو میانیو جوانو، معاشرٕ کیو جوانو، اگر تۄہہِ منٛز کٲنٛسہِ طاقت نکاح کرنُک، فلیتزوج، تٔمِس پزِ نکاح کرُن۔ پتہٕ فرمووُس پانے، حضرت، امہِ سۭتۍ کیٛاہ گژھِ؟ فرمووُکھ، اکھ غضوا للبصر، امہِ سۭتۍ گژھِ نہٕ چشمہٕ پاک۔ وٕچھ وۄنۍ نکاح کتھ چھِ ونان، اس سے آنکھیں پاک ہو جائیں گی۔ اچھا، دوٚیِم، واحسن للفرج، امہِ سۭتۍ گژھِ شرم گاہس حفاظت۔ اہن حظ، اگر نہٕ، وان لم یستطع، اگر نہٕ کٲنٛسہِ نکاح کرنُک طاقت، فعلیہ بالصوم، تٔمِس دٔپِو ژٕ تھاو روزٕ۔ یہ رسول اللہ فرما رہے ہیں۔ ؤنۍ تو نکاحس کتھ سۭتۍ کٔرٕکھ، کۭژِ بجہِ عملہِ سۭتۍ کٔرٕکھ مشابہت؟ روزن سۭتۍ۔ تۄہہِ تہٕ مےٚ گژھِ سمجھ یُن، اما روزو سۭتۍ کیٛاہ گژھان؟ دپان چشم چھِ گژھان، یُتھُے یہِ کٲنٛسہِ کُن تُلہِ کیٛاہ دپان، بہٕ چھُس۔ نہ، تۄہہِ آوٕ نہٕ تیٚلہِ سمجھٕے۔ دپان بہٕ چھُس، یہِ ترٛاوان بیٚیہِ۔ أمِس کٔرتن کانٛہہ وُہو لیکھ ویکھ، دپان بہٕ چھُس۔ یعنی اس سے آنکھیں پاک ہوتی ہیں۔ اور یِتھ پٲٹھۍ روزو سۭتۍ أچھ چھِ پاک گژھان، تِتھ پٲٹھۍ چھِ نکاح سۭتۍ گژھان۔ مگر امہِ پتہٕ تہِ چھُس بہٕ دپان افسوس تِمن پٮ۪ٹھ یِم نہٕ نکاح کٔرِتھ تہِ چھِ پننِس پانس ہٮ۪کان رُکٲوِتھ۔ تُہۍ اگر وٕنکٮ۪ن تہِ ترٲیِو نظر، تیٖتۍ چھِنہٕ انہٕرۍ خراب، ییٖتیٛاہ کٔرمٕتۍ چھِ خراب۔ امی موٗجوٗب فرمو آگن، دوٚپُن، ثلاثة لا یکلمهم اللہ یوم القیامة۔ ترٛےٚ شخص چھِ تِم یِمن کُن نہٕ اللہ تعالیٰ قیامت کہِ دۄہ امہِ حال کلامٕے کرِ۔ ولا ینظر الیہم، نہ کرِ یِمن کُن نظر۔ ولا یزکیہم، نہ کرِ یِمن پاک۔ حضرت، یِم کٕم ترٛےٚ؟ گۄڈٕنیُکُے ووٚنُن شیخ زان۔ خاندر کٔرِتھ وُنہِ زِنا کران، خاندر کٔرِتھ وُنہِ غلطی کران، خاندر کٔرِتھ وُنہِ ناپٲکی کران۔ اہن حظ، دوٚیِم مدمن الخمر، شراب چٮ۪وان وول، سُہ نشہٕ ییٚمہِ سۭتۍ انسان بے ہوش گژھِ، ییٚمہِ سۭتۍ نہٕ پتہٕے روزِ مےٚ کیٛاہ کوٚر۔ اہن حظ، ترٛیٚیِم دوٚپُن عائل مستکبر، سُہ انسان یُس زن پنُن پان آسہِ غریٖبی منٛزٕے دپان بہٕ چھُس کُس تام بلاے، یعنی تکبر کرن وول، یا ٹینٹھ ییٚمِس آسہِ زیادٕ، أمِس سۭتۍ تہِ کرِ نہٕ اللہ تعالیٰ قیامت کہِ دۄہ کتھ کینٛہہ۔ اوے کرٕ بہٕ عرض، مختصر بوٗزِو، تۄہہِ تامتھ واتناو بہٕ یہِ کتھ۔ ارشاد صٲبس گٔے اکھ اہم ذمہٕ دٲری آگن ووٚننس، یُتھُے ژٕ نکاح کرکھ، ژور اہم چیٖز گٔے ژےٚ پٮ۪ٹھ عٲیِد۔ وَن حظ گۄڈٕنیُک، دوٚپنس یہِ پانس کھیٚکھ چیٚکھ، تہِ چھُے وۄنۍ شبنم جانس تہِ اَنُن، اتھ اَندِ نہٕ وۄنۍ کِہیٖنۍ۔ اسا ییٚتہِ ییٚلہِ سٲری تُہۍ چھِو آسان گۄڈٕ ہوٹلن منٛز، کتہِ تام بازرٕ منٛز کھٮ۪وان، پتہٕ ییٚلہِ گرِ چھو خاندارِ وَنان، مےٚ تہِ أنۍ زِ وۄنۍ، ہے، ژےٚ ٲسٕے یٔڈ دۄہے ودان۔ پانہٕ آسان کھیوٚمُت، أمِس دَپان، ژےٚ چھُے حق، أمِس چھُے ژےٚ واتناوُن گرٕ۔ اوے ٲسۍ بِچٲرۍ مولوی صٲب بدنام۔ خبر تۄہہِ تہِ ما ٲسِو ییٚتہِ کٲنٛسہِ پٮ۪ٹھ نظرٕے آسان تھاوان، یہِ تُلیا ٹوٗرِ منٛز سِنۍ پھوٚل کِنہٕ نہ؟ یہِ مولوی صٲبس کُن چھِ نظرٕ سارنٕے۔ مگر ییٚمِس مولویَس خاندر آسہِ کٔرِتھ، پتہٕ اگر سُہ گرٕ سِنۍ پھوٚل نی، أمۍ پھوٚل رسوٗلِ نازنیٖن سُنٛد سُنت۔ اکھ کھیٚیہِ پانس، بیٚیہِ واتنٲوِ عیالس۔ سُہ تہِ اوس دپان، ہتا خاندارِنۍ چھم گرِ یہِ ٹوٗر۔ یِمو برونٛٹھ ٲسۍ، آز چھِنہٕ بِچارٮ۪ن تِم معاملے۔ تِم ٲسۍ دپان، ٹوٗرِس منٛز دِیِو توتہِ سِنۍ، یہِ نِمہٕ بہٕ گرٕ۔ مگر أمِس ٲسۍ دپان، یِمن مولوین چھِ آسان زنان ٹاچھ، ٲسۍ نا ونان؟ اچھا، حدیث چھُو نہٕ تۄہہِ بوزنٕے۔ نبی رحمتو فرمو، یہِ پانس کھیٚکھ چیٚکھ، تہِ دِزِ أمِس۔ اچھا، دوٚیِم، ییٚلہِ پانس پلو انکھ، أمِس تہِ أنۍ زِ۔ وۄنۍ زن پرٛژھِ خاندارِنۍ پتہٕ، ہے، مےٚ تہِ أنۍ زِ پلو، یورٕ کیٛاہ چھِ ونان؟ دۄہے ٲسٕکھ ژٕ أتھۍ ناشُکری پٮ۪ٹھ۔ ییٖتۍ چھی ژےٚ انان، چھُنہ ونان یورٕ؟ مگر عرض کرٕ بہٕ، زٕ چیٖز گٔے، اکھ کھٮ۪ن چٮ۪ن، دوٚیِم لاگُن۔ ترٛیٚیِم، فرموس، ییٚتہِ پانہٕ روزکھ، اتہِ تھٲیزٮ۪م پنٕنۍ خاندارِنۍ۔ مۄکلے شالہٕ وٲلۍ، تِم دِلہِ وِلہِ وٲلۍ، تمام وٲلۍ، 5، 10 دۄہن رٮ۪تن گژھان اوٗرۍ، خاندارِنۍ تھاوان گرِ۔ یہِ امی موٗجوٗب کرٕ بہٕ گُزٲرِش، تِمن چھُ گُزٲرِش بہٕ کران حدیث مبارکہٕ سۭتۍ، ییٚتہِ پانہٕ روزکھ، تتہِ تھاوُن خاندارِنۍ۔ کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم، أمۍ سٕنٛدۍ جٲیِز خواہشات گژھن ارشاد صٲبس نِش پوٗرٕ گژھٕنۍ۔ یِم چھِ ژور بُنیٲدی حق ارشاد صٲبس۔ اچھا، امہِ پتہٕ روٗزٕس بیٛاکھ اہم کتھ، یۄس بہٕ ہر جایہِ چھُس کران۔ آگن فرمو، یِمن ٲسۍزیو نہٕ لایان۔ اگر کُنہِ دۄہ لایُن پیٚیہِ، تیٚلہِ ٲسۍزیو لایان پھمبہٕ پھتہِ سۭتۍ۔ تَمیُک معنی کیٛاہ گوٚو؟ پھمبہٕ پھتہِ سۭتۍ لگیا؟ معنی کیٛاہ درٛاو وۄنۍ؟ أمِس چھُنہٕ زانٛہہ۔ اچھا، کیٛازِ؟ دوٚپُن، women are created from a rib۔ خاتوٗن چھِ آمٕژ ہجہِ لڑکائیں بناونہٕ۔ اور سۄ تہِ آسہِ یِمن ساینسدانن میانٮ۪ن پَے، یِمو زیادٕ پوٚر۔ لاسٹٕچ لڑکن چھِ ساروی کھۄتہٕ زیادٕ ہجہِ۔ لاسٹٕچ۔ تٔمی پٮ۪ٹھ چھکھ بنٲومٕژ یہِ خاتوٗن۔ یہِ درٛاے اِنسان منٛزٕے۔ اور اگر اَمہِ منٛز بنٲومٕژ چھکھ، لڑکن چھِ آسان ہجہِ کِنہٕ سیوٚد؟ گوٚو اکھ صفت لڑکی منٛز۔ دوٚیِم، یہِ چھِ آسان ترٛوش کِنہٕ نرم؟ تُہۍ نَے چھِو کتھٕے کران، تیٚلہِ کتھ چھُس بہٕ ونان؟ تیٚلہِ بہٕ ہیوٚر کُن وٕچھا بہٕ تیٚلہِ؟ یہِ چھِ ہجہِ تہِ تہٕ، ہاں۔ ؤنِو بڑِ پہن۔ یِم زٕ چیٖز چھا أمِس اورے کِنہٕ اَسہِ دِتِس؟ وۄنۍ کیٛاہ چھِ اَسہِ پریشٲنی تیٚلہِ یورٕ وسُن، ارشاد صٲبا؟ اَسہِ کیٛاہ پریشٲنی تیٚلہِ یورٕ وسُن اَتھ زہر بادس منٛز؟ اگر یہِ ہجہِ تہِ چھُ اورے، یہِ گژھِ زانٛہہ سیوٚد؟ آگن ووٚن، دوٚپُن، if you are straight in them، اگر تُہۍ یژھِو یِم کرنہِ، it will be broken یا they will be broken۔ دوٚپُن، یِم پھُٹن۔ پھُٹنُک معنی گوٚو، تۄہہِ گژھِو یِمن سۭتۍ لڑٲے۔ پھُٹنُک معنی گوٚو سیپریشن، تۄہہِ گژھِو علیحدگی۔ تیٚلہِ چھُنہٕ ضروٗرتھٕے اَسہِ اَتھ منٛز وسنٕچ۔ اچھا، تیٚلہِ کیٛاہ کرو أسۍ؟ آگن ووٚن، ییٚمِس مردس منٛز ژور چیٖز آسن، خاندارِنۍ لارِ أمِس ہمیشہِ پتہٕ، تیوٗت آسہِ محبت۔ حضرت، کیٛاہ کیٛاہ فرمووُکھ؟ Love, affection, peace and harmony۔ ییٚمِس منٛز منٛز یِم ژور چیٖز آسن، تٔمِس آسہِ خاندارِنۍ ہمیشہ غلام۔ مگر ییٚلہِ تۄہہِ یورٕ تہِ کوٚروٕ ہٕنٛہ، ہورٕ تہِ کوٚروٕ ہٕنٛہ، أمِس تہِ چھِ أنٛدرۍ ییٚلہِ 50، 60 چپاتھ چھَنہٕ آسان ییٚمۍ یورٕ لایمژ، پتہٕ ییٚلہِ اَکہِ دۄہ اورٕ وَسہِ نا چپاتھ، أمِس کیٛاہ گوٚو؟ یہِ تہِ وۄژھا مےٚ واپس۔ یورٕ چھِ 60 آسان، کِہیٖنۍ آو نہٕ تۄہہِ سمجھ۔ یورٕ چھِ آسان وژھمٕژ 100، اورٕ اگر پتہٕ اکھ پیٚیہِ تہٕ پتہٕ کیٛاہ چھےٚ ژےٚ پریشٲنی گژھان؟ نتہٕ چھُے میٲنۍ نبیَن ووٚنمُت، حدیث چھُے صحیح، دوٚپُن، جانورس ہٮ۪کو نہٕ بُتھِس ژٔنٛڈ لٲیِتھ، جانورس، انسان سٕنٛز چھَنہٕ کتھے۔ آگنے ووٚن، دوٚپُن، خیرکم، سُہ چھُو تۄہہِ منٛز ساروٕے منٛز بہتر۔ حضرت کُس؟ دوٚپُن، ییٚمِس پننہِ خاندارنہِ سۭتۍ رٕتۍ سلوٗک آسن۔ حضرت کیٛازِ؟ فرمووُکھ، انا خیر لأہلی، بہٕ چھُس پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ رُت، اس لیے روٗزِو تُہۍ تہِ رٕتۍ۔ اچھا ٹھیٖک، امہِ پتہٕ کرٕ بہٕ عرض۔ ٲخٕر کتھ یۄس بہٕ ییٚمِس ونہٕ، تٔمۍ ووٚنُے میٲنۍ آگن صلی اللہ علیہ وسلمن، دوٚپُن، انا ابو البنات، کورٮ۪ن ہُنٛد مول چھُ رسول کائنات علیہ السلام۔ ؤنِو میانہِ کنہِ چھُو باخۄدا، شبنم جانس اگر عبدالمجید بٹ چھُ ظٲہری مول، مگر روحٲنی مول چھُ أمِس رسول کائنات صلی اللہ علیہ وسلم۔ سُہ چھُنہٕ ارشاد صٲبس مول کینٛہہ، سُہ چھُنہٕ مےٚ مول۔ کیٛازِ؟ قرآنن ووٚن، دوٚپُن، ما کان محمد ابا احد من رجالکم۔ مردو منٛز چھُنہٕ نبی کٲنٛسہِ مولٕے، صرف چھُ کٕمن؟ کورِنٕے یوت۔ وۄنۍ اگر اکھ نفر لگایہِ کٲنٛسہِ ہٕنٛزِ کورِ چپاتھ، یہِ چھَنہ سیوٚد سیوٚد یِوان رسوٗلِ خۄداے سٕنٛز کورِ؟ شاید آو نہٕ تۄہہِ سمجھٕے۔ أمۍ چھُنہ تِمن ووٚنمُت، تُہۍ چھِو میانہِ کورِ۔ اچھا، سُہ کُس مرد گوٚو یُس نہٕ ژوٚک موٚدُر ژالہِ؟ تٔمِس کتھ تیٚلہِ پریشٲنی منٛز زنٛگ لگاوُن؟ ییٚمِس نہٕ یہِ طاقتٕے آسہِ، پیشنسٕے آسہِ کٲنٛسہِ ہُنٛد ژوٚک موٚدُر ژالُن، تیٚلہِ کتھ چھِس یہِ کٲم کرٕنۍ؟ تیٚلہِ پزِ نہٕ یہِ کٲم کرٕنۍ کِہیٖنۍ، تیٚلہِ پزٮ۪س روزٕ تھاونہِ کنٹِنیو۔ پرواے چھُنہٕ، نکاح بغٲر ہیٚکہِ نہٕ أکِس انسان سُنٛد ایمان سلب گٔژھِتھ کینٛہہ۔ روزدار روٗزِن، تقویٰ گُزار بٔنِن، پرواے چھُنہٕ کینٛہہ۔ مگر اگر أمۍ نکاح کوٚر، تیٚلہِ پزِ أمِس کٲنٛسہِ ہٕنٛزِ کورِ ہُنٛد۔ اکھ اکھ کتھ کرٕ بہٕ، بہٕ سپدٕ رۄخصت، تۄہہِ ونہٕ بہٕ، تُہۍ ہیٚکوا کٲنٛسہِ ہٕنٛدِس گرس منٛز 3 رٮ۪تن بِہِتھ، پلو تہِ چھٔلِو، کٲم تہِ کٔرِو، بتہٕ تہِ رٔنِو، آلہِ کِنۍ ژٔلِو راتھ کیُتھ، دارِ کِنۍ چھنہٕ کتھے۔ اگر تُہۍ بِہِو 3 رٮ۪تن کُنہِ جایہِ، أمِس چھُ بِچارِ پٮ۪وان پنٕنۍ پوٗرٕ زندگی أتی کڑٕنۍ، پوٗرٕ زندگی۔ شاید ما آسن یِم تہِ ونان، اما یہِ کیٛازِ چھُ کورِ ہُنٛدُے یوت ونان؟ تِکیٛازِ ییٚلہِ کوٗر سیوٚد تھاوہون نا، تیٚلہِ چھُ سورُے گرٕ سیوٚد۔ تیٚلہِ چھنہٕ لڑٲے تہِ کِہیٖنۍ، تیٚلہِ چھُنہٕ جھگڑٕ تہِ کِہیٖنۍ، تیٚلہِ چھُنہٕ کِہیٖنۍ سیوٚد۔ أسۍ ییٚلہِ ہش ونو، ہتے ژےٚ چھُے سمجھُن، دوٚپُن، بٕے یوت کیٛازِ سمجھٕ دۄہے؟ ہے، ژےٚ چھُے امہِ موٗجوٗب سمجھُن، ژٕ چھکھ أمِس کِہیٖنۍ نہ موج نہ زِٹھ۔ ژٕ چھکھ 20 ؤری علاوٕ۔ ییٚلہِ نہٕ ژٕ ہیٚککھ برداشت کٔرِتھ، تیٚلہِ کُس کرِ؟ اگر، اچھا ٹھیٖک، ییٚتہِ کتہِ چھِ بیٚیہِ گۄڈٕ أمِس زانٛہہ کوٗر وننہٕ؟ ییٚتہِ کتہِ چھِ؟ وۄنۍ چھِ یہِ، یِمن چھُ پۄپھتٕرۍ مامتٕرۍ پانہٕ ؤنۍ، یہِ گوٚو الگ۔ کوٗر چھکھ نہٕ ییٚتہِ زانٛہہ مٲنمٕژ کینٛہہ۔ تِکیٛازِ اگر سۄ ژۄچہِ مجمہٕ ہٮ۪تھ یورٕ گژھِ، تتہِ ییٚلہِ صُبحس ژۄچہِ بٲگراوو تِہنٛدِ، پتہٕ زن دپن تِمن، تۄہہِ کۄس آمٕژ؟ تِم کیٛاہ ونان؟ ادٕ ییٚلہِ تِم دۄہے ونن نۄشہِ یوت، یہِ کپٲرۍ سا ونہِ یہِ گٔے مےٚ موج؟ یہِ کپٲرۍ ونہِ یہِ گوٚو مےٚ مول؟ اوے کرٕ بہٕ عرض، تُہۍ ما ٲسِو سٲری ونان، یہِ کیٛازِ چھُ یِہُنٛد پران زیادٕ؟ یتھ گرس منٛز أکِس نۄشہِ عزت میلہِ کورِ ہُنٛد، اگر زانٛہہ تتہِ لڑٲے گٔے، تُہۍ یہِ مےٚ خۄش ؤنِو، تہِ ؤنۍزیو مےٚ، یہِ تۄہہِ خۄش گژھِ ہمیشہِ۔ مگر اگر اکھ گرٕ آسہِ سمجھدار کہِ اگر سانہِ کورِ کانٛہہ غلطی گٔے، اسہِ دوٚپ تٔمِس وقتاً فوقتاً، ہیٚچھان ہیٚچھان چھِ غلطی گژھان۔ مگر اگر یِہوٚے غلطی گٔے، أمِس چھِ گۄڈٕنیُک شِکس لدن ہٕنٛز، ییٚلہِ نہٕ تِمو ہیٚچھنٲومژٕے کینٛہہ چھِ، ییٚلہِ نہٕ تِمن پَیی کینٛہہ چھِ، یورٕ گٔے پامہٕ۔ یہِ چھِ رٹان اکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، ژورِ لٹہِ، پٲنٛژِ لٹہِ چھِ أمِس دپان، بہٕ یِمے نہٕ وۄنۍ اور، ژےٚ گوٚوُے پنُن گرٕ پانس مُبارک، مےٚ گوٚو پانس۔ پتہٕ دپان، تِمو اوس نہٕ یہِ ہیٚچھنٲومژٕے کِہیٖنۍ۔ وۄنۍ ییٚلہِ اورٕ یورٕ کانٛہہ ونٮ۪کھ، ہو، تۄہہِ کیٛازِ نہٕ نۄش یِوان؟ دوٚپُن، نہ حظ، تٔمِس چھَنہ یِتھ پٲٹھۍ پرابلم۔ سُہ حظ تیز، تٔمِس چھُنہٕ بنان وننُے کینٛہہ۔ پنُن یہِ بنُن، گُدرُن پنُن نہٕ ونان کٕہٕنۍ۔ اوے کرٕ بہٕ عرض، یتھ گرس منٛز کورِ یی عزت کرنہٕ۔ آگن فرمو، یہِ چھِ حٲج تہِ تہٕ کٔرِو کتھ کِنہٕ نہ؟ پتہٕ دِنِو نہٕ گرے اژنہٕ۔ کیٛاہ چھِ یہِ؟ حٔج تہِ تہٕ ترٛوش۔ اگر وۄنۍ تُہۍ ترٛوشس کٲنٛسہِ زیٖر زیٖر کٔرِو، سُہ کتھ پٮ۪ٹھ واتہِ؟ لڑایہِ پٮ۪ٹھ ہا، لڑایہِ پٮ۪ٹھ۔ اگر ترٛوشس کٲنٛسہِ ترٛوش، اگر کانٛہہ انسان آسہِ، اگر أمِس زیٖر زیٖر کرو، یہِ کتھ پٮ۪ٹھ واتہِ؟ اسہِ کیٛاہ ضروٗرت چھِ تیٚلہِ أمِس زیٖرٕے کرٕنۍ؟ اگر وٕچھ، ییٚتہِ چھُ وۄنۍ کانٛہہ معاملہٕ یُتھ تہِ، اگر وۄنۍ کانٛہہ خاندار اورٕ آو، سُہ چھُنہ خاندارنہِ ونان، ہے، کیٛاہ دٔلیٖل، خٲرٕے چھا، ژےٚ کیٛازِ یِہوٚے کَلہٕ ہیوٗ بنومُت؟ ہُہ چھُ وٕچھان ہُکُن، کتن کرے نہٕ کتھ۔ اورٕ اگر آوُس، یہِ وٕچھان یوکُن، بہٕ کرے نہٕ کِہیٖنۍ۔ اتھ منٛز چھِ ساروی کھۄتہٕ بہتریٖن چیٖز یہِ، أکِس انسانس گژھِ أتنٕے سمجھ ترُن کیٛاہ تام ناراضگی۔ اچھا وٕچھ، یہِ چھُس دِوان زیٖر۔ ہے، ونُن چھُے تہٕ وَن۔ دپان، وۄنۍ نہٕ مےٚ چھَنہٕ ییٚتہِ پریشٲنی، ووٚژھ ہوے اورٕ۔ ییٚلہِ وۄنۍ جنگ ونگ گوٚو، پتہٕ تران یِمن ژیٖرۍ سمجھ، دپان، دۄن بٲژن ہٕنٛز لڑٲے گٔے، اوٚتام آسان یِمو مس کھوٗنٛجمُت۔ ہتو پتہٕ کپٲرۍ گٔے مہراز سُنٛد روح؟ اتھ رشتس منٛز روزِ نہٕ عزت کینٛہہ، اتھ منٛز روزِ نہٕ احترام کینٛہہ، اتھ منٛز روزِ نہٕ ادب کینٛہہ، اتھ رشتس منٛز یی نہٕ زانٛہہ رحمت کینٛہہ تہٕ برکت کینٛہہ۔ اور یُس یوٗتاہ انسان، اگر أمۍ اورٕ یورٕ کوٚر، یورٕ چھا وۄنۍ ژھۄپہٕ کرٕنۍ کِنہٕ زیٖر دِنۍ؟ کٔر تام ژھۄپہٕ، پرواے چھُنہٕ کینٛہہ۔ اگر تۄہہِ باسِوٕ جہل کھوٚت، میٲنۍ نبی علیہ السلامن چھِ اتھ تہِ تھٲومٕژ، دوٚپُن، اگر تۄہہِ کُنہِ ساتہٕ جہل کھسِوٕ پتھر بِہِتھ، تھوٚد ؤتھِو۔ اگر تھوٚد ؤتھِتھ کھوٚت، اگر نہٕ امہِ سۭتۍ تہِ ژوٚل، تیٚلہِ ٲسۍزیو چٮ۪وان۔ اگر نہٕ ترٛیشہِ سۭتۍ تُل، تیٚلہِ گٔے مجلس ترٛاوٕنۍ۔ نبیَن ہے ہیٚچھنٲومٕتۍ۔ ژےٚ یُتھُے آسی باسان أمِس کھوٚت جہل ہیوٗ، درٛاو نٮ۪بر پہرا۔ پتہٕ ییٚلہِ اورٕ آو، اوٚتام چھُ آسان، اَتھ چھُ آسان سُہ کوٗلنٮ۪س پھٔہلیمٕژ سٲرسٕے۔ مسلہٕ چھُ حل آسان گوٚمُت۔ مےٚ باسان تۄہہِ تہِ آسِوٕ ژیرٕے گوٚمُت، نتہٕ مےٚ چھُ واریاہ دوٗر واتُن کۄلگوم۔ یہِ کتھ کرٕ بہٕ عرض، تۄہہِ ترِ سمجھ امہِ سۭتۍ۔ ییٚلہِ یِمن دۄنوٕنی بٲژن پانہٕ ؤنۍ ماے تہٕ محبت روزِ، یہِ گرٕ تہِ روزِ صحیح، اتھ گرس منٛز ہر کانٛہہ بٲژ تہِ روزِ صحیح۔ اور لڑکس چھِ آسنہٕ یِہے کٲم، أمِس پزِ ہر وقتہٕ ہر وِزِ پنٕنۍ خاندارِنۍ سمجھاوٕنۍ، شیرٕنۍ۔ مگر کمو سۭتۍ؟ رٕتیو رٕتیو آدابو تہٕ کلماتو سۭتۍ۔ اوے کرٕ بہٕ اختتام اتی، مگر شبنم جانس تام واتناو بہٕ پننہِ بیٚنہِ تام یہِ کتھ کہِ تٔمِس تہِ چھُ اکھ عظیٖم چیٖز گوٚمُت وۄنۍ عطا۔ ہنٛگہٕ تہٕ منٛگے نہٕ کینٛہہ۔ تٔمِس چھِ ساروی کھۄتہٕ بہتریٖن کٲم۔ میٲنۍ آگن ووٚننس، اگر بہٕ پانس بغٲر، خۄدایس بغٲر کٲنٛسہِ دپہٕ ہا سجدٕ کرُن، بہٕ دپس تیٚلہِ ٲسۍ کران پننِس خاندارس۔ اور یُتُے یوت نہٕ کینٛہہ، دوٚپُن، اگر خاندارس آسن کلس درٲمٕتۍ، کلہٕ پٮ۪ٹھ برابر کھۄرس تام پاکہٕ دانہٕ، اگر یِم ماجہِ بیٚنہِ آسن بوزان، یِمن توٚگ صرف یِہوٚے گٮ۪ونُے یوت وَنُن، بیٚیہِ توٚگ نہٕ یِمن زٕہٕنۍ کینٛہہ۔ یِمو کٔر نہٕ زانٛہہ کانٛہہ رٕژ کٲم کِہیٖنۍ، الا ماشاء اللہ۔ اگر یِم بوزان آسن، یِم تھاوِن یاد۔ کلہٕ پٮ۪ٹھ اگر کھۄرس تام آسن پاکہٕ دانہٕ درٛامٕتۍ، میٲنۍ نبیَن ووٚن، پتہٕ اگر یہِ پننہِ زیٚوِ سۭتۍ خاندارس سورُے یہِ پاک پیٖپ صاف کرِ، اہن حظ، تمہِ پتہٕ دوٚپُن، تیٚلہِ تہِ وسٮ۪س نہٕ خاندار سُنٛد حق نکھٕ کینٛہہ۔ ٲخٕر کتھ، اگر سۄ بوزان آسہِ، دوٚپنس، اگر انتقال گوٚو خاندارس، یہِ کُنُے چھِوا سٲری، یا خاندارنہِ، خاندار اوس رٲضۍ، دوٚپُن، دخل الجنہ، یا جنتس۔ پتہٕ دوٚپنس، اگر مرِ، مگر خاندار اوس ناراض، فرمووُکھ، دخل النار، یہِ اژِ نارِ جہنمس۔ اتہِ آیہِ نہٕ عملہٕ وٕچھنہٕ کینٛہہ۔ اوے ووٚن آگن، دوٚپُن، کورِ منٛز گژھن ژورے چیٖز آسٕنۍ۔ حضرت، کیٛاہ کیٛاہ؟ گۄڈٕنیُک فرموو میٲنۍ نبیَن، یہِ گژھِ پانٛژھ وقت نماز پرٕنۍ۔ اور ییٚمِس بشیر احمدس، یِہنٛدِس پۄپھِس یا کیٛاہ واتٮ۪س یہِ، أمِس چھِ اہم چیٖز، یہِ آسہِ صُبحٲے آلو کران، وے ؤتھِو سا ٹھُک ٹھُک۔ عیال گوٚو یِہوٚے، وۄتھ سا تھوٚد، کیٛاہ سا کرُن؟ دوٚپُن، گۄڈٕ پرو، میانہِ کنہِ چھُ باخۄدا، یۄس نۄش نماز، ذکرِ اذکار، پتہٕ تُج یا پتہٕ دی لایٹر، پتہٕ زالہِ گیس، یا دی سُچ تہٕ زالہِ ہیٖٹر، پتہٕ یۄس چاے بنہِ، اتھ آسہِ ہا برکت؟ نہ لولہٕ ؤنِو۔ یُس 8 بجہِ وۄتھِ، 9 بجہِ، پتہٕ دی مُرن تہٕ پتہٕ بنایہِ چاے۔ اتھ کیٛاہ بنہِ؟ اتہِ آسہِ سارنٕے بٲژنٕے بے برکتی گژھِ۔ اوے کرٕ بہٕ گُزٲرِش، یِم گژھن کائنات کِس رسول رحمت صلی اللہ علیہ وسلم سُنٛد حدیثُک مفہوم چھُ، ییٚلہِ بٲژ زٕ صُبحس یِکوَٹہٕ نماز پرن، سۄنتھٕے یوت پٔرۍتن۔ ہُہ گٔژھتن فجر پرنہِ پتہٕ ہور تہِ۔ اتھ چھُ خۄش خۄدا تہٕ خۄداے سُنٛد رسول۔ یتھ گرس وۄنۍ خوشی یوت آسہِ صُبحن شامس، اللہ تعالیٰ سٕنٛز تہِ تہٕ نبی پاک علیہ السلامن ہٕنٛز تہِ، سُہ گرٕ کوتاہ پھلہِ تہٕ پھوٗلہِ۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش، فرمووُکھ، اگر یہِ کھۄر پٮ۪ٹھ کلس تام أمِس پاکہٕ دانہٕ صاف کرِ، تیٚلہِ تہِ وسٮ۪س نہٕ حق نکھٕ کینٛہہ۔ پتہٕ ووٚن مےٚ ٲخٕر کتھ، أتھۍ سۭتی کرٕ بہٕ رۄخصت۔ گۄڈٕنیُک، یہِ پرِ پانٛژھ وقت، یہِ چھُو تۄہہِ پننٮ۪ن بیٚنٮ۪ن تہِ ونُن، کورٮ۪ن تہِ ونُن، خاندارنٮ۪ن ونُن، ماجن ونُن، تۄہہِ تہِ چھُو حق۔ ترٛایہِ نہٕ اَسہِ اللہ تعالیٰ پتہٕ اتھ پٮ۪ٹھ کینٛہہ، واللہ، اگر نہٕ اَسہِ پنٕنۍ ذمہٕ دٲری نِبٲو۔ فرمووُکھ، اکھ پرِ یہِ پانٛژھ وقت، شبنم جان تھاوِ وۄنۍ یاد۔ وۄنۍ کرو بہٕ تۄہہِ گُزٲرِش، ییٚلہِ شامس، شام تہٕ خۄفتن یِوان چھُ، پتہٕ اگر ؤنِو خاندار، ژےٚ کیٛازِ پوٚرُتھ نہٕ؟ دوٚپُن، ییٚتہِ کُس رنہِ ہی؟ فاقے روزِ ہا۔ یہِ رنُن چھا نمازِ معنی؟ ہاں؟ اہن، نماز چھِ پنٕنۍ وقت، اتھ کیٛاہ کرِ؟ ژےٚ کٔمۍ ووٚنُے 2 بجہِ رٔنۍزِ؟ 3 بجہِ رٔنۍزِ؟ اگر نہٕ ژےٚ تیار گوٚوُے، 11 بجہِ رن۔ مگر یوٚتام نہٕ نماز ادا کرکھ، توٚتام دی نہٕ اللہ تعالیٰ معٲفی کینٛہہ۔ کٔژ گٔے وۄنۍ؟ اکھ۔ دوٚیِم، 30 دۄہن یا 29 دۄہن ہٕنٛز روزٕ۔ کٔژ گٔے؟ زٕ۔ یاد تھٲیزیو تُہۍ تہِ۔ ترٛیٚیِم، دوٚپنس، پننِس عزتس کٔرزِ رٲچھ۔ ژوٗرِم اہم، دوٚپُن، پننِس خاندارس کٔرزِ خدمت۔ یہِ تھایہِ شبنم جان وۄنۍ یاد۔ پننِس خاندارس کٔرزِ خدمت۔ اہن حظ، أمۍ سٕے۔ فرمووُکھ، ییٚمِس کورِ منٛز یِم ژور چیٖز آسن، آگن میٲنۍ فرموو، جنتٕکۍ ٲٹھ دروازٕ چھِ أمِس آلو کران، ییٚمہِ کِنۍ خۄش گژھِ، تَمہِ کِنۍ گژھِ دٲخل۔ ٲٹھ جنت چھِنہٕ کٲنٛسہِ مردس آلو کران، مگر أکِس لڑکی کٔژ چیٖز کرٕنۍ؟ وٕچھ، دپان ٲٹھ۔ کٔژ چیٖز چھِس کرٕنۍ؟ گوٚو بیٚیہِ مٔشتٕے۔ ژور چیٖز۔ گۄڈٕ کیٛاہ پرِ؟ نماز پانٛژھ۔ پتہٕ کیٛاہ درِ؟ روزٕ۔ پتہٕ کیٛاہ کرِ پننِس عزتس؟ اچھا، یِم ترٛےٚ مےٚ ؤنۍ، یِم چھا أمِس خانٛدر کٔرِتھ تہِ کرٕنۍ، خانٛدر نہ کرنَے تہِ کرٕنۍ؟ أمِس چھُ وۄنۍ خانٛدر کٔرِتھ اَکَے چیٖز بڑاوُن، سُہ کیٛاہ گوٚو؟ ارشاد صٲبٕنۍ خدمت۔ اور ییٚلہِ یہِ خدمت مکمل کرِ، اطاعت مکمل کرِ، میٲنۍ آگن فرموو، أمِس کرن ٲٹھوَے جنت آلو، ییٚمہِ کِنۍ خۄش گژھِ، تَمہِ کِنۍ گژھِ دٲخل۔ وۄنۍ کوٗتاہ چھُ جنت زینُن أکِس لڑکی آسان؟ ٹھیٖک، پانٛژھ وقت اگر نہٕ پرِ، یِم چھِ سانہِ خٲطرٕ پرٕنۍ، یِم چھِس فرض۔ روزٕ چھَس، پننِس عزتس چھَس رٲچھ کرٕنۍ فرضو منٛز فرض۔ یِم گٔے ترٛےٚ، اَتہِ کیٛاہ روٗد وۄنۍ؟ اَکَے چھُس کرُن علاوٕ، سۄ چھَس کرٕنۍ ییٚمہِ سٕنٛز خدمت۔ خدمتس کیٛاہ چھُ مےٚ؟ بہٕ کرٕ تتھ یورے عرض۔ ییٚمہِ سۭتۍ خانٛدار آسہِ خۄش۔ آگہٕ سُنٛد حدیث چھُ یہِ، بہٕ چھُس مےٚ باسان زیٹھان۔ فرمووُکھ، ییٚمۍ پنُن خانٛدار کوٚر مُصیبتس، پریشٲنی یا ہر کُنہِ تتھ یِوان واجنہِ آفتس منٛز خۄش، میٲنۍ آگن فرموو، 60 ؤرین ہٕنٛز عبادت چھِ أمِس نامۂ اعمالس رۄب لیکھان۔ یِمن چھُ سہل یِمن خاتوٗنن زینُن، مگر یِم چھِنہٕ کران اتھ پٮ۪ٹھ عمل کینٛہہ۔ تہٕ مےٚ باسان، مےٚ کٔر مکمل پنٕنۍ کتھ۔ یِم تھاوٮ۪ن دۄنوَے بٲژ یِمن پانٛژن 10 کتھن یاد۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ آباد، اسہِ تہِ کٔرِن آباد۔ بہٕ پرٕ خطبہٕ، اگر کٲنٛسہِ ڈوٚکھ دِتھ، سُہ ترٛاوِ ڈوٚکھ یَلہٕ تہٕ أسۍ سپدو رخصت۔ بسم الله الرحمن الرحيم. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب سخطه، فإنه منان به وله. أما بعد، فأعوذ بالله من الشيطان الرجيم. هن لباس لكم وأنتم لباس لهن. قال النبي صلى الله عليه وسلم: النكاح شطر الإيمان. بارك الله فيكما وجمع بينكما بخير وأخرج منكما أطيب. بارك الله لنا ولكم في القرآن العظيم، ونفعنا بالآيات والذكر الحكيم. إنه تعالى كريم ملك بر رب رؤوف علي عظيم. یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا۔ خدایا، مرض دارن مرضن شفا۔ ربا، قرض دارن قرضس ادا۔ حاجت مندن ہٕنٛدۍ حاجت روا۔ یا ربا، یُس اسہِ نکاح پوٚر، یہِ کر پننہِ دربار قبول۔ ہا کریم پروردگارا، یِمن دۄنوٕنی بٲژن کر ماے محبتٕچ زندگی عطا، ملنسارٕچ زندگی عطا۔ خدایا، پانہٕ ؤنۍ دِکھ محبتٕچ زندگی۔ یا اللہ، ییٚمِس دیٖزٮ۪ن پنٕنۍ خاندارِنۍ سمجھنُک توفیق، تٔمِس دیٖزِ ییٚمۍ سٕنٛز خدمت کرنُک توفیق۔ ربِ کائناتا، ییٚتہِ یوٚتامَتھ یِم غلطی گۄناہ گٔیَکھ، تِمن کٔرزٮ۪کھ مغفرت۔ ییٚتہِ یور کرُکھ دۄنوٕنی بٲژن اصلُک ہدایت۔ خدایا، اولادِ صالح کٔرزٮ۪کھ عطا، اولادِ نرینہ کٔرزٮ۪کھ عطا۔ أزۍ ٲسِن ساتہِ حسن میانہِ ربا، یِم کورِ اتھٕ مٲنٛزِ اتھٕ دٲرِتھ، تِمن سوز رٕتۍ خریدار، یِمن سوٗزِتھ تِمن پوشہٕ ناو۔ یِم کورِ مٲنٛزِ اتھٕ دٲرِتھ، تِمن کر رٕتۍ خریدار عطا۔ یا اللہ، یِمن سوٗزِتھ تِمن پوشناو۔ یا اللہ، یِمن تمع تِمن ان جمع، یِمن عطا کٔرِتھ تِمن ہاو تِہُنٛد بہار۔ ییٚلہِ نِکھ تیٚلہِ نِس با ایمان، پتہٕ لاگن سہل آسان۔ تمہِ وقتہٕ یٲری بر زبان جٲری، یِہے کلمہ معظم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ تۄہہِ سارنٕے چھُ نِکہُک مبارک۔ اگر کھٔزٕر چھُ یِمو أنۍمٕتۍ، أنِتھ چھا؟ تِم بٲگرٲیِو توٚتام، یِمن تۄہہِ منٛز نیرِ نہٕ توٚتام کٕہٕنۍ۔ سۄنتھ اکھ پٲلِو بیٛاکھ تہِ، تُہۍ کھیٚیِو سُہ، یہِ کھٔزٕر سٲری۔ اللہ تعالیٰ تھٲینو سلامت۔ السلام علیکم۔